السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، امید ہے کہ آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے، مزے سے ہوں گے۔ آج ہم جو لیسن پڑھتے ہیں تو اس کے کچھ بیچ میں کچھ سوالات آئے ہیں، ہم نے کچھ سوالات کچھ سالو کیے ہیں، اب اور کچھ سوال آئے ہیں، ان کو بھی آج ہم انشاءاللہ تعالی سالو کریں گے۔ تو چلے سٹارٹ کریں گے۔ آج کا ڈیٹ کیا ہے؟ آج ڈیٹ 3 مئی 2021۔ شاباش۔ کلاس 4th پرائمری ہے، سبجیکٹ انوائرمنٹ اسٹڈیز، ٹاپک فرام دا ونڈو۔ جو یہ ٹاپک فرام دا ونڈو، اس کے کچھ اور سوالات بیچ میں آئے ہیں، آج ہم انشاءاللہ تعالی ان کو سالو کریں گے۔ میں نے ان کو سالو کر کے رکھا ہے، اب میں آپ کو دکھاؤں گا اور سمجھاؤں گا کہ ان کا آنسر کیا ہے۔ شاباش۔ کوشچن نمبر 1، ہیو یو سین اینی برج وائر؟ دپان کیا ونانا اس، کیا آپ نے کوئی پل دیکھا؟ اگر دیکھا تو کہاں دیکھا؟ یہ ونانا اس کیا تہ کدل وچھمت، اگر وچھمت چھو تو کت چھو وچھمت؟ یس، آئی ہیو سین سیورل برجز ٹراولنگ فرام لال پورہ ٹو ادر پلیسز بائی بس۔ شاباش۔ وچھ سا، اس بسان لال پور چھنا اس بچو، اس یت کی یل اس یت پٹھ گسان چھ کپور گسان سری نگر یا بیک کن جائے چھ گسان، اس وت واریہ برج وچھان، واریہ کدل وچھان، توے لوکھ اس پنی آیت پن آنسر کہ اس ہسا چھ وچھمت۔ آئی ہیو سین سیورل برجز، اس لیکھو سا ات اس ہسا چھ واریہ کدل وچھمت۔ یل ہسا اس ٹراولنگ کران چھ، یل ہسا اس وسان چھ گاڑی منز کوت لال پور نیران چھ، برہ کن کن جائے کپور آس گھن، سری نگر آس گھن یا باقی جائن آس گھن، اس ہسا چھ ہیکان ام کدل بتھ وچھت۔ کوشچن نمبر 2 چھ یوان، ہیو یو ایور کراسڈ اے برج وائر؟ دپان تہ چھوا زانہہ کوٚرمت کراس برج؟ برج ونان چھ کدل، پل یتھ ونان چھ اردو پٲٹھۍ۔ اگر ہسا کراس چھ کوٚرمت، اگر تہ کُنہ سات پٔکمت چھو کدلہ پیٹھ، تہ کتہ چھو پٔکمت وائر، کتہ چھو پٔکمت تیلہ؟ یس، اس ہسا چھ پٔکمت ان کشمیر، آلسو دا برج اوور دا رِور آف جہلم۔ وچھ سا، اس چھ واریاہن جاین کدلو پیٹھ پٔکمت چھنا، البتہ اس چھ کینہہ کدل چھ آسان تم یم خاص مشہور کدل چھ آسان۔ وچھ سا، جہلم رِور چھ اکھ بوٚڑ بار اکھ دریاو تہٕ کشمیر سے منز۔ شاباش۔ تہٕ اسہِ کٔر امچہِ ذِکِر یتھ منز کہِ أسۍ آسو کُنہِ ساتہٕ چھِ أسۍ پِکنِک وِکنِک گٔمٕتۍ، پَتہٕ چھِ أسۍ کُنہِ ساتہٕ وَنان یہِ ہسا چھُ وَسان یِپٲرۍ جہلم رِور چھِنہ، چھا یِم کدلہٕ پیٹھۍ أسۍ پَکان چھِ، اَسہِ کٔر تَوَے تِم چیٖز ذِکِر۔ نَتہٕ چھِ اَمہِ علاوٕ اَسہِ گَرِ تہِ آسان، گَرِ چھِ أسۍ نیران نٮ۪بر کُن یا بازرَس کُن یا کُنہِ جایہِ چھِنہ، اَتہِ چھِ اَسہِ واریاہن جاین أسۍ کدلو پیٹھۍ پَکان۔ شاباش۔ وٹ واز دَ برج بِلٹ اوٚوَر؟ دَپان ؤنِو سا، یہِ برج کَتھ پٮ۪ٹھ چھِ بَنٲیِتھ آسان؟ دَ برج واز بِلٹ اوٚوَر دَ رِوَر جہلِم۔ اَسہِ کیٛاہ چھِ، اَسہِ کیٛاہ کٔرمٕژ، ہیٚرِ کِنۍ چھِ اَسہِ کٔرمٕژ رِوَر جہلمٕچ ذِکِر، بٔنۍ کِنۍ تہِ لیٚکھو اَسہِ اَمہِ آیہِ اَسہِ اَتھ آنسَر۔ دَپان وَٹ واز دَ برج بِلٹ اوٚوَر، ییٚمہِ کدلہٕ پٮ۪ٹھ تُہۍ پٔکِو، تُہۍ ؤنۍتو یہِ کدل کَمہِ پٮ۪ٹھ ٲسۍ بَنٲیِتھ، کِتھ پٲٹھۍ، کَمہِ پٮ۪ٹھ اوس یہِ؟ دَ برج واز بِلٹ اوٚوَر دَ رِوَر جہلِم، یُس ہسا یہِ برج اوس، یہِ کدل چھِ، یہِ ہسا اوس بَنٲیِتھ، دریاے جہلِم اوس اَمہِ تَلہِ نیران تہٕ پٮ۪ٹھ اوس أتھۍ پٮ۪ٹھ یہِ بَنٲیِتھ۔ شاباش۔ اَمہِ پَتہٕ چھِ یِوان اَسہِ کوشچن نمبر 4، وٹ ڈِڈ یوٗ سی بِلو دَ برج؟ آپ نے کیٛاہ دیکھا پُل کہِ نِچے، آپ نے کیٛاہ دیکھا جب آپ کراس کر رہے تھے برج کے اوپر، تو آپ نے دیکھا ہوگا برج کے نیچے بھی کچھ دیکھا ہوگا، تو وہاں پر آپ نے کیا دیکھا، وہاں پر آپ نے کیا دیکھا؟ دپان ؤنِو سا، تۄہہِ کیٛاہ وٕچھو اَمہِ کدلہٕ بٔنۍ، کیٛاہ وٕچھو تۄہہِ؟ اَمیُک آنسَر لیوٚکھ اَسہِ، آی سا رِوَر جہلِم بِلو دَ برج، مےٚ ہسا وٕچھ، مےٚ نے دیکھا دریاے جہلِم کو، اس برج کے نیچے مےٚ نے کیٛاہ دیکھا، دریاے جہلِم کو بہتے ہوئے دیکھا، مےٚ ہسا وٕچھ اَمہِ کدلہٕ بٔنۍ ہسا اوس پَکان دریاے جہلِم، یَتھ حظ ناو چھِ جہلِم۔ کوشچن نمبر 5، کیٛاہ وَنان اَسہِ، فاینٛڈ آوُٹ واے برج آر میٹ؟
دَپان تُہۍ ؤنِو، تُہۍ چھِ اَسہِ کوسچن وَنان مگر اَصٕل کوسچن کَران، چھِ کَران بہتریٖن کوسچن اَسہِ. دَپان ؤنِو سا، تُہۍ ؤنِو اَسہِ یہِ پُل کیوں بنایا جاتے ہیں، کِس کام کے لیے یہ پُل بنایا جاتے ہیں، اور ہمیں اس کی کیا ضرورت پڑتی ہے جس کی وجہ سے ہم یہ پُل بناتے ہیں. تہٕ دَپان تُہۍ لٔبِو، تُہۍ ؤنِو سا تۄہہِ یِم کٔدلَن ہٕنٛز کیٛاہ ضوٚرَتھ، کیٛازِ چھِ اَسہِ ضوٚرَتھ پٮ۪وان بَناونٕچ، أسۍ کیٛازِ چھِ بَناوان کٔدٕل. اَمیُک آنسَر چھِ اَسہِ لیوٚکھمُت یَتَس، بِرٛجِز آر میڈ ٹُو ہیلٕپ اَس ٹُو کرٛاس رِوٲرٕس اینٛڈ اَن اِوَن ایریاز ایٖزلی. شَبا ہُش سُہ گوٚبرٕ. گۄڈٕ وَنو أسۍ کٲشِر پٲٹھۍ، اگر اَسہِ وۄنۍ آسہِ گژھُن مِثال کے طور پَر اَسہِ آسہِ بازر وَسُن، سون مکان چھِ زَن چھِ کۄلہِ نزدیٖک، مےٚ چھُ بازر وَسُن، میون مکان چھُ کۄلہِ نزدیٖک، اَمہِ کۄلہِ منٛز چھِ پَکان آب، چھَنا پَکان؟ چلو کۄلہِ منٛز چھِنہٕ آب تہِ پَکان کِہیٖنۍ، کۄلہٕ چھِ خۄشِک، بہٕ ما بیٚہمہٕ کۄلہِ کہِ ڈَنجہِ پٮ۪ٹھ پَتہٕ وَسہٕ کۄلہِ منٛز، پَتہٕ تَرٕ بیٚکہِ آیہِ کھَسہٕ بیٚکہِ کۄلہِ، یُس کۄلہِ بیٛاکھ کِنار چھِ اَمہِ پٮ۪ٹھ کھَسہٕ بہٕ ہیوٚر، کھَسہٕ بہٕ یُس میون بَچہٕ آسہِ یا بٔڑٕ بُزرٕگ آسہِ، سُہ ما ہیٚکہِ کٔرِتھ. اَمہِ خٲطرٕ چھِ أسۍ کَران کٲم، اَمہِ خٲطرٕ چھِ اَسہِ کَمِچ ضوٚرَتھ، کٔدلٕچ، بِرٛج، اَمہِ کٔدلٕچ چھِ اَمہِ خٲطرٕ اَسہِ ضوٚرَتھ. أسۍ چھِ ہٮ۪کان اَمہِ پٮ۪ٹھ اَتھ یہِ کٔدٕل بَنٲوِتھ، ییٚمہِ سۭتۍ اَسہِ سَہل چھِ گژھان کیٛاہ اَمہِ پٮ۪ٹھ پَکُن تہٕ وَقتَس پٮ۪ٹھ واتُن، تہٕ اَمہِ سۭتۍ چھِنہٕ اَسہِ عزت تہِ گژھان کِہیٖنۍ. دَپان بِرٛجِز آر میڈ ٹُو ہیلٕپ اَس ٹُو کرٛاس رِوٲرٕس. یِم کٔدٕل چھِ اَسہِ لَگان بیٚیہِ کَتہِ ضوٚرَتھ، دٔریاو، کیٚنٛہہ دٔریاو چھِ تی تہِ بٔڑۍ یا سٔنۍ چھِ آسان یا زیٖٹھ چھِ آسان، یَپٲرۍ نہٕ اِنسان ہیٚکہِ تَمہِ مٔنٛزۍ آب مٔنٛزۍ پٔکِتھ کِہیٖنۍ. وۄنۍ اگر بوٚڑ اِنسان ہیٚکہِ آب مٔنٛزۍ، بَچہِ ما ہیٚکہِ پٔکِتھ، تُہۍ ما ہیٚکِو پٔکِتھ، تُہۍ چھُو لۄکٕٹۍ بَچہِ. اِسلیے یِمو دٔرۍ یِمو اَمہِ خٲطرٕ اَکہِ اَندٕ پٮ۪ٹھ بیٚکِس اَندٕ، اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھنہٕ خٲطرٕ اگر اَسہِ مٔنٛزۍ کُنہِ جایہِ دٔریاو چھِ یِوان یا کُنہِ تیُتھ ایریا چھِ یِوان یَتھ نہٕ اِنسان ہیٚکہِ پٔکِتھ کِہیٖنۍ، یَتَس پَکُن چھُ واریاہ مُشکِل، دُشوار، یا یَتَس نہٕ گٲڑۍ تہِ ہیٚکہِ پٔکِتھ کِہیٖنۍ، یَپٲرۍ نہٕ گٲڑۍ ہیٚکہِ پٔکِتھ، تَمہِ خٲطرٕ چھِ اَسہِ پٮ۪وان پَتہٕ کیٛاہ کَمِچ ضوٚرَتھ، یَتھ ہَسا ہٮ۪کو أسۍ یہِ پُل اَکھ تعمیٖر کٔرِتھ، یَتھ ہَسا چھِ أسۍ بَناوان کٔدٕل، تہٕ اَمہِ سۭتۍ چھِ اَسہِ واریاہ سَہل گژھان، آسان گژھان تہٕ بہتر گژھان. شاباش، یہِ ٲسۍ أمۍ لٮ۪سنہِ ہِنٛدۍ یِم یَتھ ناو چھِ فرٛام دَ وِنڈو. اَمِکۍ کیٚنٛہہ منٛزٕ آیہِ اَسہِ بیٚیہِ کیٚنٛہہ کۄسچَن تہٕ یِم کٔرۍ اَسہِ آز سالو، یِم گٔے پنٛنہِ نوٹ بُک پٮ۪ٹھ اَصٕل پٲٹھۍ لیکھٕنۍ، ٹھیٖک پٲٹھۍ لیکھٕنۍ، پَتہٕ یاد کَرٕنۍ. اگر کُنہِ جایہِ کیٚنٛہہ باسہِ بیٚیہِ تہِ مُشکِلات، مےٚ ہیٚکِو تُہۍ اَصٕل پٲٹھۍ فون کٔرِتھ، بہٕ ہٮ۪کہٕ اَصٕل پٲٹھۍ فونَس پٮ۪ٹھ یِم بیٚیہِ سَمجٲیِتھ. باقٕے وَسَلام. اَمیُک بیٛاکھ اَکھ یُس کلاس چھُ سُہ کَرو أسۍ سبق سِٹاٹ. اَسَلامُ علیکُم.